نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعه قرآن سر مبنی یہ پروگرام سے تو اس خدمت اس اڈلٹ قرآنک ایجوکیشن پروگرام سرینگر کے اہتمام سے پیش یوان کرنے آز سے انشاء اللہ تعالیٰ پران ترہمس بار سور القارعہ تو تم کن آیاتن دمو نظر پتہ کرو کوشش تم معنی تو مفہوم سمجھنچ. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو ست یس نہایت مہربان ساروی کھت بڑ رحم کرن وول القارعہ سو عظیم حادثہ یم سی زن ٹاس رارے وت مل قارعہ تہ کیا چھ پتہ سو حادثہ یس زن ٹاس رارے تل سو کیا آس وما ادراک مل قارعہ بے اے انسان سو کیا زانک سو حادثہ کیا آس یوم یا سو دو یکون الناس یم زن انسان آسن کل فراش المبسوس چھکرمتن تہ بکرمتن پن پوپر ہند پٹھن چلان تو دوران و تکون الجبال اتھے پسن پہاڑ تہ کل اہن المنفوش دور متس رنگین سترک پٹھن وڑان فاما من ثقلت موازینو پس یہن پوتر گوب آسن یم سن پوتر گوب آسن فہو فی عیشت رادیہ پس آس سو آشس مت آرام مت راحتس مز و اما من کفت موازینو و یم سن پوتر لوٹ آسن ہلکہ آسن ف امہ حاویہ تم سن ٹھکان آس حاویہ و ما ادراک ماہیہ اے انسان سے کیا زانک سو حاویہ کیا چھ سو کھائی کیا چھ نارن حامیہ سو نا وہ و نار یتھ مز سب آس دزان صدق اللہ العظیم. اک پھر بے نظر یمنے آیتن بسم اللہ الرحمن الرحیم. القارعہ سُہ زبردست حادثہ سُہ زبردست حادثہ ییٚمہِ سۭتۍ ٹاس رارے گژھِ مل قارعہ کیٛاہ آسہِ سُہ عظیٖم حادثہ وما ادراک مل قارعہ اے انسان ژٕ کیٛاہ زانکھ ژٕ کیٛاہ سمجھکھ زِ سُہ بوٚڑ زبردست حادثہ آسہِ کیٛاہ یوم یا سُہ دۄہ یکُن ناس ییٚمہِ دۄہ انسان آسان کل فراش المبسوس بِکھرمٕتۍ تہٕ چھکرمٕتۍ پن پومپرن ہٕنٛدۍ پٲٹھۍ و تکون الجبال تہٕ یِتھٕے پٲٹھۍ پہاڑ آسن کل اہنل منفوٗش زن تہِ دوٗنمُت رنگیٖن سٕتھرٕکۍ پٲٹھۍ وُڑان فاما من سیکولر موازیٖنو بس ییٚمہِ سٕنٛدۍ پوتٕر تمہِ دۄہ گوبہِ آسن وزنی آسن فہو فی عیشت رادیہ بس سُہ آسہِ راحتس تہٕ پنٕنۍ عیش آرامس منٛز و اما من کھفت موازیٖنو بس بس بیٚیہِ ییٚمہِ سٕنٛز پوتُر آسن لوٚت تہٕ ہلکہٕ ف امہ حاویہ تٔمۍ سُنٛد ٹھِکان آسہِ اکھ کھاے وما ادراک ماہیہ اے انسان ژےٚ کیٛاہ پتہ چھِ سۄ کھاے کیٛاہ آسہِ نارُن حامیہ اکھ وُہ وُہ نارٕ علاوٕ صدق اللہ العظیٖم. یِتھ پٲٹھۍ اَسہِ طور یُس سورہ القارعہ تِکیٛازِ گۄڈنیُکُے آیت چھِ القارعہ سٕے لفظس پٮ۪ٹھ مُشتمِل القارعہ چھےٚ گۄڈنِچ آیت اَمی نِش چھِ سورہ شریٖفَس مُقرر آمُت ناو کَرنہٕ نبی صلی اللہ علیہ وسلم سٕنٛدِ سورہ القارعہ تہٕ یہِ چھُ مکی سورہ مکہ معظمَس نٲزِل گوٚمُت. آیاتَن ہُنٛد تعداد چھُ کاہ تہٕ أکِس پیراگرافَس یا رُکوَس پٮ۪ٹھ چھُ مُشتمِل تہٕ یَتھ سورہ شریٖفَس منٛز چھِ قیامت کہِ مناظر آمٕتۍ بیان کَرنہٕ مگر زٕ مرحلہٕ دۄشوَے مرحلہٕ. نمبر اکھ مرحلہٕ کایِنات کہِ نِظام کہِ درہم برہم گژھنُک زٔمیٖنَس منٛز پہاڑ آسَن یا اِنسان آسَن یا جاندار بے جان چیٖز تِمَن ہُنٛد فنعیتُک اکھ اِظہار یِوان کَرنہٕ عکاسی یِوان کَرنہٕ یہِ آسہِ گۄڈنیُک مرحلہٕ. تَمہِ پَتہٕ دوٚیِم مرحلہٕ گوٚو پَتہٕ ییٚمہِ ساتہٕ اللہ تعالیٰ دُنیاہَس اَنہِ بیٚیہِ وجوٗدَس منٛز فنح کٔرِتھ تہٕ اَمہِ پَتہٕ سَپدِ مشرُک مٲدان برپا ییٚتھۍ زٔمیٖنہِ پٮ۪ٹھ تہٕ تَمہِ پَتہٕ حِساب کِتاب کَرنہٕ. یہِ گوٚو قیامتُک دوٚیِم مرحلہٕ. یَتھ سورہ شریٖفَس منٛز چھِ یِم دۄشوَے مرحلہٕ بیان آمٕتۍ کَرنہٕ. گۄڈنِکٮ۪ن آیاتَن منٛز چھِ گۄڈنیُک مرحلہٕ سُہ گوٚو شروٗع گژھان چھِ اللہ تعالیٰ سٕنٛدی ناوٕ سۭتۍ یُس نِہایت مہربان ساروی کھۄتہٕ بوٚڑ رحم کَرَن وول چھُ القارعہ. القارعہ مطلب گوٚو سُہ زَبردست حادثہٕ ییٚمہِ سۭتۍ ٹاسہٕ رارے گژھِ
ملکار یا کیا آسہ زبردست حادثہ یم سے سن ٹاس ٹاس گسے وما ادراک ملکار یا انسان سے کیا زانک سو حادثہ کیا آس یعنی چھ کاریا چھ سنان تات کا کاریو لفظی معنی گو ز چیز زن پان میں ٹھاس نہ ہوئی تم پتہ یم سے زبردست آواز گسن پد تو قیامت یہ منظر پیش کرنے یہ گو قیامت گوڈنگ مرحلہ یہ زن زمین نظام درہم برہم گھس یہ سہ زمین یوت تذکر باقی جائیں پور آسمان تہ حال سیار تو ستار تین اکس ٹکران تو ٹھاسن پور نی بار بار ٹھاسن ٹکرا آواز گھن نار آس برسان ہر طرف آفتاب تو زون رلت ساری ام پہ برس ہر تس دہان سوری رحمانس من پورم زن وزل چمر ہو سوری آسمان ہر گوت تس تیت ٹکرا تو ٹاسر آرے تو یت نس یت صرف زمین کیفیت یم سات زمین پہ یہ حل یہ قیامت برپا سپدی زمین مجھ کس ہلچل آس زبردست حادثہ یم سن بہمی ٹکراو ٹک ٹک تو آواز تم گڑ گڑاہٹ گھن کھوت لرد تاری کر واجن آواز برپا سپدن یم سی زمین ہند نظام ہی درہم برہم گھن تو ام سات یم سات قیامت برپا سپدی امچ کیفیت بیان کر گنچ ون ثے کیا تری فکر انسان تک انسانس تر تک فکر یہ سو کیفیت انسانس تران سی تی فکر صحیح پاٹھ یہ تم پنہ اچھو وچمت آس یم تم پن کن جائیں مشاہدہ آس کورمت یہ انسان وچمت تمیک سہ وجولائز کرن انسان سند خطر یا تو ناممکن نت سٹھا تو سٹھا مشکل تمہ قرآن سے ون یہ سہ حادثہ زبردست حادثہ آس یم سن ٹاسر آرے مچہ تو کیا سہ حادثہ اے انسان ثے کیا زانک ثے کیا تری فکر سہ عظیم تو زبردست حادثہ کیا آس یم سہ ٹک ٹک تو گڑ گڑا ہٹ مچہ ہر طرف یہ آس زمین یم سات ہل یہ پتہ کن پور سر الزلزالس من عزت ضرورت یم سات زمین بار بار ہلانے خیر یم سات یہ کیفیت آئی زمین آس اور یور ڈلان ہلان آس اور یور ہلائن پہاڑ یہ سورس من پڑھان زی پہاڑ تہ دن مت سترک پاٹھ تو ام پتہ انسان کیفیت کیا گھر زن تمہ سات زندہ آن دوران تو دوان آن چھکرے مت تو بکھرے مت پن پور یم کن نا سہ کل فرا چل مخصوص یم زن انسان آن چھکر مت یا بکھرے مت پن پومپر ہند پاٹھ یہ امیک مظاہر کن سات دنیا مجھ وچان اکس انتہائی کم سطح لوور لیول پہ زن گو مثلاً اللہ تعالیٰ تھو محفوظ سارے ناگنی آفات نش اگر زن کن سات بنل یہ زن ریکٹر سکیل پہ زیادہ پہ مطلب 7.5 یا 8 یا ام قسم ام پہ تمیک تسل ضرورت کی سیکنڈن یا منٹس کھنڈ کافی ام پہ کیا گھن زمین پھٹان مکان ہوں یل گھن تو ام پہ زمین بوس گھن بج بج عمارت انسان زن تم نبر نیران ام پہ انسان کیفیت کیا اگر نندر من رات کو نیران گو تر فکر کیسا سیکنڈن بہ کت چھس یہ کیا یہ کیا گھن مے کت گھن مے کپ پہ گھن ام پہ نیران لکھ عام طور وچان سڑکن پہ یا میدان مز ام پہ دوران آسان بدحوسی گھن یت وی جنگلس مز یم سات عام لکٹ لکٹ جانور سہس وچان جنگلس مز گر آسان یا ہرن آسان یا ام قسم باقی جانور لکٹ یم زن سہ سند غذا تو خوراک آسان یہند خطر تشن لب آسان سہ یم سات تم پہ سہس پہ نظر پیوان تم بد آواز گھن اڑ ہور ثلان اڑ یور اڑ اور سہس زن بروٹ کن اڑ دچن اڑ بد ہوس گھن یتھے پاٹ دنیا من گھن ناگانی آفت آئی بنل یٹ آئی اگر رات سن خاص کر منظر آس انہ گٹہ مز بجلی تہ گئی پاور تہ گو انسان نبر نیران ام پہ دوران کتو دوران یہ پتہ یورک ہو دوران ہورک ہو دوران ہر کس باس اگر وہ ہپر گھن طرف شاید تک مچھم بچاؤ یہ لاش ہوئی طور انسان تی سوچان ات تورک انسان یور تمہن تران فکر ضرورت یہ تم آس بچاؤ کھانا ضرورت یہ برابر سہ کیفیت کور اس بیان کر یت من کن جائیں شمع زالو انہ گٹس من شمع روشن کرو یا کھانا بجلی لیمپ زالو انہ گٹس من ام پہ تھی وچان یم زن پن پومپر آن اند ول تم ولنے تم پتہ اڑ اور اڑ یور اکہ پیوان پتھر ام پہ کت گھن یہ کیفیت اخ
yine bədhəvəsi yəcəsin. Dətə poet nə üçün mənzər? İnsanın hizə bədhəvəsi yəndə. Tam ki, Allah tərəb bronti bəxəbər kərən. Ey insan, əgər sə öz soçak təhət dəhəs mətəllik, əgər sə öz bəxəbər rozak, əgər sə öz yib təmi dəhəs təyəri kərək, tam ki, nəti səbdi, tam da əsini çəl sə bədhəvəsi çəkən. Tikəz insan təm sədə mümin əsən, Allah tələ təyitimən təmi dəhət sədəti, təmi dəhəti, təmi bədhəvəsi məhfuz. Tikəz təmən əs iman pəncəyəm. Ey Rabu, yu ti, yu ce farmumut osit. Așa tu când ai păcan, e mic ce să te-ai acest vadă cu urmă. Te mână să am zis mele, te mână să sucumă, te mână. Îndă n-a farman, khata care asem, te mă să-mi bade havas. Te mă să-mi ce crimete, te bicrim, te pană pe un ori, țană, gara, huor, că vor jednă să-i mași bași în surăt, ori că mai ori că vor jednă să-i mași. Va apă speră, ori o țană, am pat asem de măghi, kefet de asem barcărar, kin, soi, ci قیامت کی گڈنے کی مرحلے چ منظر کشی ایک انتہائی ایک طرف دلچسپ دیم طرف عبرت ناک طریقے سے پیش ہوا کرنے کہ اس عظیم حادثے سے زبردست ہے انسان سے کیا جان زبردست ہے اس کیا یا یم یکون الناس کل فراش المفسوس یا سدو یم دوسن انسان اسن دوان دوران بد ہوس من زنت بکری متن تے چکر متن تمن پن پون پرن پرن ایک شمس یا نارس اندین والن ایمان چھے و تکون الجبال اچھ سید یم سات زمین اس ہلاونی ای حرکت پاس گا چھے ٹاس را ایسا ٹکراو گا سپانوین پہاڑ تی گا سن یال ایزن قرآن شیو بنا چھے پہاڑ تی یم دن ایک خاص کش سے زمین اس میں گاندن آمو چھے جمان آمو چھے میکنن پسن یال گا سن پہاڑ اندن پانوین ایسے پہاڑ کنین ہن میچن ہن یا باقی میٹل بنیمت امہ پہ یا مختلف رنگین پہ کنین ہند وچان مابل باقی گرینائٹ باقی چیز استعمال کران پہاڑ مزے نیم کن مختلف رنگن ہم سات پامی تو اٹمن تو مالکیولن درمیان سہ کشش ختم بونڈس ختم گھن تتھے پہ یہ آسمانس من سیارن تو ستارن پانوی زن فورس رٹان گریوٹیشن فورس یا الیکٹرو میگنیٹک فورس یم تم ختم گھن ٹکرا پانوی زون تو آفتاب سیات ستار تتھے پہ زمینس مز حالت پہاڑ تک تم باہمی اٹمن تو مالکیولن درمیان سہ کشش سہ بونڈ بونڈ تم کٹ گھن تو امیک نتیج کیا نیر پہاڑ جت من کھڑا کو ہمالیہ تھی یا ماؤنٹ ایوریسٹ دنیا ساروی کو تھوز چوٹی یا کیتو سیکنڈ ٹالسٹ سمٹ آف دا ورلڈ ناگا پربت امنگ دا فائیو ٹاپ موسٹ دا ہائیسٹ سمٹس یم گھن کریش تو کلاپس یت من پہ پتھر لائن ہوا سن وڈان کن جائیں قرآن شریف ون پہاڑ سیک ڈرک پہ وڈان کن جائیں ون دون متس رنگین کل اہن منفوش تی پانچ پہاڑ ہن کیفیت زن تہ دونمت ستر رنگین ستر رنگین لفظ کیا کور قرآن شریف استعمال مے کور تو عرض پہاڑ تر من اندر کن آسان رنگ برنگی کنہ تہ یم سات سات باہمی کشش ختم گئی امہ ہوا دک سہ وڈان تم ذرا ذرات زن تہ دونمت ستر کس رنگین ستر یہ پہاڑ ہن کیفیت سمندر چھت بیان مگر سہ پورمت ودل بہار فجرت یم سات سمندر تین پھاٹن پتہ پوس یہ ودل بہار سجرت سمندر تہ نار علاون من تبدیل کرنا تھی وچس یہ کیفیت یہ قیامت تو گڈ مرحل قرآن شریف یمن آیتن من بیان کران گو کائنات نظام گو درہم بنا ام پتہ دیم کیفیت دیم مرحل یہ زن پت کن بار بار اس پورمت واضح تہ گومت گو نظام درہم بنم سوری گس کل من علی حفان و یب کا وجہ ربک ذل جلال و الاکرام سوری گس فنا زمین تہ آسمان تہ سیار تہ ستار تہ جاندار تہ بے جان تہ انسان تہ حیوان تہ نباتات تہ جمادات تہ جن تہ فرشتہ تہ کہین روز نہ اسرافیل تہ روز اچھا خیر اسرافیل سور تھوک تم تم بگل سی گھر قیامت برپا تم مطلب سہ تم نش بری تم پہ تمس ختم فنا گھن تمس موت ام پہ روز یہ کیفیت برابر سہ کیفیت یہ زن تم وقت اس اربہ بٹ وری برو یہ یت کائنات من کہین صرف اللہ تعالیٰ سن ذات سہ رپیٹ گئی سہ ہسٹری کہین نہ ہیر نہ بون نہ دچھ نہ خوف نہ جاندار نہ بے جان کہین چیز نہ سیار نہ ستار نہ کہکشات نہ بلیک ہولس کہین صرف اللہ تعالیٰ سن یہ ذات تم پتہ قرآن شریف واضح کران ام پتہ کی وقت گھت سہ کتس کالس روز فن یت کیفیت
تُہۍ چھُو نہٕ کانٛہہ ٹایم فریم کُنَن چھُ یہِ بیان کَران کینٛہہ. اَمہِ پَتہٕ کینٛہہ وقت گٔژھِتھ تیٚلہِ چاہے سُہ رٮ۪تَس پٮ۪ٹھ آسان مَبنی، ؤریَس پٮ۪ٹھ آسان مَبنی، شٮ۪ن رٮ۪تَن، سُہ چھُ تہِ گژھِ تِم قواعد ضوابط آسان ڈِفرَنٛٹ. سُہ ما ییٚتیُک رٮ۪تھ، یہِ چھُ ییٚمہِ دُنہیُک رٮ۪تھ. ییٚمہِ ساتہٕ کایناتٕے ختم گوٚو ییٚتیُک عادات شُمارٕے گژھان ختم. یَتھ أسۍ وَنان چھِ لاز آف ٹایم اینٛڈ سپیس، زَمانہٕ مکانٕکۍ تِم ذٲتۍ تہِ گژھن نہ ختم یِم أسۍ وٕنکیٚس وٕچھان چھِ. اِسلیے أسۍ ترتیٖبٕے مُختٔلِف. اَمہِ پَتہٕ کَرِ اللہ تعالیٰ آز سیرناو کَمہِ کۭتیٛاہ کٲلۍ، سُہ چھُ خۄدایہِ زَنان بہتر. اِسرافیٖلَس بیٚیہِ پنٛنہِ حُکمہٕ سۭتۍ زِندٕ، تَمہِ پَتہٕ بَدیٛاے سُہ بِگُل بیٚیہِ، تہٕ اَمہِ پَتہٕ زٔمیٖن تہٕ آسمانہِ نَیہِ سَر وجوٗدَس منٛز بدل قواعد تہٕ ضوابطہٕ مُطابِق زٔمیٖن تہِ یہِ بَنہِ بیٚیہِ، تہٕ اَمہِ پَتہٕ اِنسان سٲری مردٕ زِندٕ کَرنہِ خۄداے سٕنٛدِ حُکم سۭتۍ، قبرٕ منٛز نیرَن. یُس اَسہِ راتھٕے پوٚر زٕ دۄہ برونٛٹھٕے سورہ شریٖفَس منٛز، سورہ الزِلزالَس منٛز، اَخرَجَتِل وَقال اِنسان مالہا. اَمہِ پَتہٕ سٲری گژھن جمع مَشرِ کِس مٲدانَس، پَتہٕ جواب دِنۍ ہر کٲنٛسہِ. یہِ گوٚو بیٛاکھ مرحلہٕ قیامتُک، ییٚمہِ پَتہٕ چھُ سُے مرحلہٕ یِوان بیان کَرنہٕ. پَتہٕ ییٚمہِ ساتہٕ حِسابہٕ کِتاب اِنسان سٲری نَیہِ سَر زِندٕ گٔژھِتھ حِسابہٕ کِتاب تِہُنٛد شروٗع گژھِ، جانٛچ پَڑتال فردَن فردَن تہٕ الگ الگ. پَتہٕ وَنُن فَأَمّا مَن ثَقُلَت مَوازیٖنُہُ، بَس دُبارٕ زِندٕ گژھِ ییٚلہِ جانٛچ پَڑتال شروٗع گژھِ، بَس ییٚمۍ سٕنٛدۍ پوتٕرۍ گوٚبۍ آسَن. یہِ چھُ مِثال قۄران شریٖف دِوان. یِتھ پٲٹھۍ أسۍ آسان چھِ ترٛکٕر، أزکِس جَنریشَن آسہِ نہٕ پَتہٕ ترٛکٕر کیٛاہ گٔے. آز چھِ أسۍ وٕچھان آز چھِ اٮ۪لیکٹرٛانِک بیلَنس، تہٕ أسۍ تٔتھۍ پٮ۪ٹھ آسان پانَے میٖٹَر ہاوان سُہ یا پانَے ریٖڈِنٛگ. اَصلی ٹرٛکٕر ٲسۍ یِوان سُہ اَتھَس منٛز رَٹنہٕ، اَکہِ طرفہٕ ترٛوو پَرمان، دوٚیمہِ طرفہٕ ٲسۍ کانٛہہ چیٖز ماز آسہِ، سبزی آسہِ یا بیٚیہِ کانٛہہ تولُن، پَتہٕ وٕچھان برابر آوا. تہٕ تِتھَے پٲٹھۍ چھِ تَمہِ چھِ مِثال قۄران چھِ بیان کَران. یِہِنٛدۍ پوتٕرۍ گوٚبۍ آسَن، پوتٕرۍ گوٚب آسنُک اَکھ مطلب گوٚو یِہِنٛدٮ۪ن نیٖکِیَن ہِنٛدۍ پوتٕرۍ گوٚبۍ آسَن. ییٚمہِ ساتہٕ زٕ پوتٕر چھِ آسان دۄن طرفَن، اگر یَپٲرۍ أسۍ ترٛاوو زیادٕ، مطلب نیٖکی چھِ آسان یہِ گژھِ گوٚب، گوٚو یہِ آسہِ گوٚب، تَمہِ مطلب گوٚو لوٚت کیٛاہ آسہِ، دوٚیِم پوتٕر کھَسہِ نا ہیوٚر کُن، گوٚو تہِ چھُ گۄنہَن غلطی ہُنٛد پوتٕر آسہِ لوٚت، گوٚب کیٛاہ چھُ، گوٚو أمۍ شخصَن سۭتۍ نیٖکی زیادٕ کَرِمٕژ، تَمی چھِ تِم سُہ پوترٕے آسہِ گوٚب. تہٕ مُمکِن خطا گۄناہ غلطی تہِ آسہِ گٔمٕژ لَگٕنۍ، مگر تِم آسَن پَرمان یَتھ پوتُر ہیوٚر کُن کھٔسِتھ آسہِ تَتھ لۄژَر، گۄبِر آسہِ نیٖکِیَن ہُنٛد، تَمہِ مطلب گوٚو أمۍ چھِ زیادٕ نیٖکی کَرِمٕژ، رٕژرٕے کوٚرمُت. اگر کُنہِ جایہِ کٔمی بیٖشی تہِ گٔمٕژ چھِ اَتھ سُہ چھُ نیگلیجِبٕل. تَتھ ما یی پرٛژھنہٕ ییٚمہِ ساتہٕ کٲنٛسہِ ہَتہٕ منٛزٕ شیٹھ نمبر أنۍ، سَتَتھ نمبر أنۍ دُنیٲوی طور، یہِ چھُنا پاس، یہِ ما رَٹونَن ژےٚ تٕرٛہ نمبر چھِ یا پٕنٛژٕہ نمبر چھِ ژےٚ کَم گٔمٕتۍ، تَمیُک سَزا دِموے، نہ وۄنۍ چھُ کامیابٕے. تِکیٛازِ أمۍ سٕنٛدِ پاس پٔرسَنٹیج چھِ بیٹَر، 60%, 70%, 80% یا تَمہِ کھۄتہٕ زیادٕ. تہٕ وۄنۍ وَنہٕ وۄنۍ ییٚمۍ سُنٛد پوتُر گوٚب آسہِ، یعنی ییٚمۍ سٕنٛدِ نیٖکِیَن ہُنٛد بَلٲیِن پوتُر گوٚب آسہِ، تَمہِ مطلب گوٚو بٔدیٖن ہُنٛد پوتُر آسہِ لوٚت، گوٚو یہِ چھُ کامیاب، یہِ چھُنا پاس وۄنۍ. فُہ وَفی عیشتِ رادِیا، بَس آسہِ سُہ تَمہِ دۄہ عٲشَن منٛز، دِل پَسنٛد عٲشَن منٛز، آرامَس منٛز، راحتَس منٛز، یعنی تٔمِس میلہِ دٲخلہٕ جنتہٕ کِس باغَس منٛز دٲخل گژھنُک. تہٕ اَتھ برعکس وَما مَن خَفَت مَوازیٖنُہُ، بَس ییٚمۍ سُنٛد پوتُر لوٚت آسہِ. اگر یِہوٚے مِثال یُس زَن مےٚ وٕنۍ کوٚر، تَمہِ مطلب گوٚو ییٚمِس زَن نیٖکی، یورٕ چھِ نیٖکی، یورٕ چھِ بٔدی، یہِ چھُ بیل، یِتھ پٲٹھۍ أمِس آسان نیٖکی کَم، گوٚو نیٖکی کھَسہِ نا ہیوٚر، گوٚب کیٛاہ گژھِ یورٕ، گوٚب آسان بٔدی، گوٚو بٔدی چھِ زیادٕ، گۄناہ چھِ غلطی زیادٕ، نیٖکی چھِ کَم، گوٚو یہِ چھُ ناکام. یَتھ منٛز مطلب یِم تِہنٛدِ پَرچِچہِ مِثال دِمہٕ بہٕ، أمۍ چھِ 10 نمبر نِمٕتۍ، گوٚو أمِس چھِ 60 غلطی، 10 نمبر، یہِ ما گوٚو پاس، یہِ چھُنا ناکامٕے. أمِس چھِ 15 نمبر أنۍمٕتۍ، اَدٕ 85 چھِ أمِس غلطٕے گوٚمُت، گوٚو یہِ چھُ ناکامٕے، یہِ ہیٚکہِ نہٕ پاس گٔژھِتھ. أمۍ سُنٛد پوتُر چھُ پاس پٔرسَنٹیجُک پوتُر چھُ لوٚت، تَمہِ مطلب گوٚو فیلیَر یُس زَن أمِس کاز کَرِ، سُہ پوتُر چھُ گوٚب. تہٕ سُہ آسہِ عُمہُ ہاویہ، تٔمۍ سُنٛد ٹھِکانہٕ کَتہِ آسہِ، ہُمۍ سُنٛد آسہِ ہۄچھِ دِل پَسنٛد عٲشَن منٛز، ییٚمۍ سُنٛد ٹھِکانہٕ آسہِ ہاویہ، ہاویہ گوٚو کھَے، أکِس کھَیہِ منٛز. پَتہٕ یِوان وَنہٕ وَما اَدراکا ماہِیا، ژےٚ کیٛاہ پَتہٕ آسہِ ژےٚ، ژٕ کیٛاہ زانَکھ اِنسان سُہ کھَے کیٛاہ آسہِ، نارُن ہامیہ، سُہ آسہِ کھَے اَکھ یۄس 10 ہُنہِ نارٕ سۭتۍ بٔرِتھ آسہِ، یعنی جہنمٕچ تٔمۍ سُنٛد ٹھِکانہٕ. دوٚیِم مطلب چھُ یِتھ پٲٹھۍ سَر تہٕ بیٛاکھ مانے ہیٚکہِ اَتھ ٲسِتھ، یعنی ییٚمۍ سُنٛد فَمامَن ثَقُلَت مَوازیٖنُہُ، بَس ییٚمۍ سُنٛد پوتُر گوٚب آسان، گوٚو تَمہِ مطلب ییٚمۍ سُنٛد اعمالَن وَزَن آسہِ. تِکیٛازِ تَتہِ آسہِ اعمال قۄران شریٖفٕچ بیان کَران بارہا، کہِ تَتہِ آسہِ نیٖکِیَنٕے گۄبہِ یا وَزَن،
Bă, din asta cam vazană. Ești mă dunia să mă ținesc, ca care cat, ca și cuna gândă vadă în cat. Până, ori, eu mai zis în vahă scără. Mă, tată, n-aș să am duunt în asadă. N-aș să am lortă hurt. Poate bă, își mână, atâta, gândă să vănul chiată. Mă, eu mă, cață, n-aș în vazană, ca eu nu-i bun. Ior și bea că se așa acăl, făhim, zananul, danișmân, ce acăl. Și domnul e pânză în mântul mă scat cără. Mă, că vănul așa relevant, asăl cată. Sări ce așa vreau? E că cați, el ți-l cați, eu vazan. E mai nicat, azi n-a vazan, n-a ca ce zi. Gă, iat, mătlăb, iat cați de mânie, de mătlăb ca azi tu ce bie vazan asan. Eu ba mătlăb azi ca tu ce vazan dar asan. Te trebuie și emic mânie hegi de așa. Tate așa vazan sriv nici el. Amlan hun vazan așa. Tu bădien așa ca vazan. Tu vă iei mispoziție, poți răși gob, dar mă lăbut îmi să-și rustrui zeade, tu să ași camia pe camran. Adăpără că să iei mispoziție, amar încă vaznă ești, nu sunt poți răși gob. Te mi-a și cormi sori până când dunia să mă, te mi-a spus, mi-a cuț, o azi, chile fata, că e zienit harcacis. Mă, te-ai tărși pe că iei mi-a cuț, dar tu încă vaznă ești. Te-ai zis, te-ai zis, ne cățăn, suvut, ne sad, ne te-ai zis, am lând, ne cărimite ca vaznă, ne matlăbui ca, tu ne aștept. Ca jaza mielen vol soi kefiet chetnes fa amman sakulat mawazino pas yem sin potur dem do gobi asan vazan darasan fo bo fi isit radia pas as ashes rahat asma dil pasan jayant makam yani matlab jant kin bagan mas wa amman kafat mawazino pas adbar kas yem sin potur asan lut halka as amal asan mag ka vazan asan timan be vazan ka care mă trebuie, insan și harcan dunia sunt cam care ni, sunt cuși, chiar ne-ați găsit carnui? Măgăr, eu sunt cam dunia sunt, dunia către cam care, tați mă așa tăi vazan, vazan așa te mân, am lăn insan în asta în care nu a cred către. Tim ne așa vazan, te va iem ținat potăr, cam vazan, așa lăd așa vazan, așa potăr, fă un mohu havia, tim sunt, așa lăvzi mă nu că moj, un gă moj, e ne tăi sunt ticana așa. Te-am spus coci azi, e nu știu, coci mă zraton. Coci cosa azi, moci cosa azi, iar ticană cu chiar să-mi sunt havia, a cai, sreni, cai, cai cu cod, a dici, a big dici. Vama adracă mahia. E insan să chiar zanăc, să cai chiar. Nar în hamia, a vuhu nar, iată-mi zan azi, nar alav, iată-mi zan te-mi zgațun azi. Sadakallahul azim. وصدق رسوله النبي الكريم والحمد لله رب العالمين